آواز، ہیلو۔ آواز آ رہی ہے نا؟ ہاں، نمسکار، آداب۔ پلیز سم ون کمنٹ، میری آواز آ رہی ہے کہ نہیں؟ Thank you, thank you sir. تو میں سنیتا رائنا پنڈت۔ آج کی وارتالاپ شروع کرنے سے پہلے گۄڈٕ کَرٕ بہٕ، بہٕ چھَس غزل لیکھنٕچ کوٗشِش کران، سٹوٗڈنٹ غزلہِ ہٕنٛز۔ گۄڈٕ وَنہٕ بہٕ کہِ غزل لیکھُن کیٛاہ چھُ۔ بہٕ وَنہٕ، کَرٕ پنٛنیو دۄیو ترٛیٚیو شعرو سۭتۍ شروٗع۔ دٲدۍ وۄتلاوو تہٕ اَدٕ لیکھو غزل۔ دٲدۍ وۄتلاوو تہٕ اَدٕ لیکھو غزل۔ مَس گژھو راوو تہٕ اَدٕ لیکھو غزل۔ شوقہٕ ہوٚت انہار شعرس منٛز بَرو۔ نار شہلاوو تہٕ اَدٕ لیکھو غزل۔ ہتھ نزاکت یتھ تہٕ ہۄتھ کۭژاہ فرق۔ ہتھ نزاکت یتھ تہٕ ہۄتھ کۭژاہ فرق۔ گۄڈٕ یہِ وٮ۪ژھناوو تہٕ اَدٕ لیکھو غزل۔ شعر چھُ اَمیُک۔ عشقہٕ دٔریاوس تہِ پیوٚو بے وایہِ یُن۔ عشقہٕ دٔریاوس تہِ پیوٚو بے وایہِ یُن۔ چشمہٕ وۄتھراوو تہٕ اَدٕ لیکھو غزل۔ اکھ أکِس وَلہٕ دِل رچھو، کانچھو رٕژر۔ اکھ أکِس وَلہٕ دِل رچھو، کانچھو رٕژر۔ یُتھ بجر پراوو تہٕ اَدٕ لیکھو غزل۔ بہٕ کَرٕ، غزل تہِ چھِ شٲعری ہُنٛد اکھ پراروٗپ، اکھ سٹایل۔ شٲعری چھَنہٕ غزلٕے یوتن، شٲعری ہٕنٛز کانٛہہ تہِ صنف، شٲعری ہُنٛد کانٛہہ تہِ پراروٗپ، شٲعری ہٕنٛز کانٛہہ تہِ شکل، یعنی نظم چھُ، روٚف چھُ، وَژُن چھُ، واکھ چھُ، غزل چھُ یا لُکہٕ بٲتھ چھِ، بیٚیہِ تہِ ما آسَن کینٛہہ۔ تہٕ یِمو منٛز چھُ، یِم چھِ سٲری سخت۔ شٲعری کَرٕنۍ چھَنہٕ میٛانہِ حِسابہٕ، یہِ چھُنہٕ ضروٗری پرٛٮ۪تھ کانٛہہ کَرِ اتفاق میٛانہِ کَتھِ سۭتۍ۔ شٲعری کَرٕنۍ چھَنہٕ سہل۔ یہِ چھُ سُہ پِہُن تہٕ چھانُن، یہِ نارٕ کھالُن، اَدَے دِیارَس یِنٕچ ژٕ دعوت۔ شٲعری کَرٕنۍ چھَنہٕ دراصل، یہِ چھِ آمد، یعنی یہِ چھِ یِوان۔ شٲعری کرنہِ اگر بیٚہمو، تیٚلہِ چھَنہٕ یِوان۔ یہِ چھِ تورٕچ برکت، یہِ چھِ سٲری مانان، تِہنٛدی پٲٹھۍ چھَس بہٕ تہِ مانان۔ آز چھِ أسۍ کران جدیٖد غزلس مُتعلق کتھ۔ غزل یُس زن عربی پٮ۪ٹھ آو، غزل اوس عربیَس منٛز یِوان لیکھنہٕ۔ تۄہہِ چھِ سارنٕے پتہ، تُہۍ چھِو سٲری میانہِ کھۄتہٕ زیادٕ زانکار۔ پتہٕ آو فارسیَس، پتہٕ آو اردو، پتہٕ آو باقین زبٲنٮ۪ن، پتہٕ آو علاقٲیی زبٲنٮ۪ن تہٕ قۄدرٔتی سٲنِس کٲشرِس تہِ۔ سٲنۍ کٲشِر زبان تہِ چھِ سٮ۪ٹھاہ رِچ، سٮ۪ٹھاہ باگہِ بوٚرُت۔ یہِ ادب چھُ سانہِ کٲشرِ زبٲنہِ ہُنٛد، سانہِ کٲشرِ زبٲنہِ ہُنٛد رۄتبہٕ چھُ سٮ۪ٹھاہ تھوٚد۔ تہٕ سۄ چھِ الگ کتھ، وٕنکٮ۪ن چھِ سانیو لاپروٲہیو کِنۍ رَژِ ہنا خطرس منٛز زٮ۪و۔ تہٕ کٲشرِ یِتھَے کٔنۍ، یِتھ کٔنۍ زَن غزل لفظُک معنی اوس زنانن ہٕنٛدِ حُسنٕکۍ تعریٖف یا زنانہِ مُتعلق وۄتلیمتہِ محبتٕچ باوتھ کرنُک اکھ میٖڈیم، اکھ مادھیم، اکھ سادن، اکھ ذٔریعہٕ۔ مگر جدیٖد غزل روٗد نہٕ محدوٗد یِمنٕے یوت چیٖزن سۭتۍ کینٛہہ۔ تہٕ غزلہِ ہٕنٛز زبان ییٖژاہ سہج، ییٖژاہ سہل آسہِ، تیوٗتاہ چھُ سُہ دِلس تام گژھان۔ تِتھَے کٔنۍ فاسٹسٹ موڈ یُس زَن سانہِ کَتھِ ہُنٛد چھُ بیٚیِس تام واتناونٕچ، سۄ چھِ شٲعری۔ تِکیٛازِ عام کَتھ باتھ تہٕ شٲعری منٛز چھُ سٮ۪ٹھاہ فرق، آسمان زٔمیٖن فرق۔ تَتھ پٮ۪ٹھ کَرو أسۍ پَتہٕ کَتھ۔ مےٚ چھِ گۄڈٕنِچ کِتاب، ییٚلہِ مےٚ رِہِج یاد آیہِ، بہٕ ٲسٕس 31 یا 32 ؤرِش، تَمہِ منٛز پَرٕ بہٕ اَکھ سٮ۪ٹھاہ کٔمنِکیٹِو، موسٹ کٔمنِکیٹِو غزل، یُس زَن عام زبٲنۍ منٛز چھِ۔ تہٕ تِمَن دۄہَن اوس 91، 90، 91، تُہۍ ہیٚکِو انداز لگٲوِتھ کہِ حالات ٲسۍ سانہِ ماجہِ کٔشیٖرِ ہِنٛدۍ تھوڑا سا پیچیدٕ پہن۔ یہِ چھُ لۄکچارُک غزل اکھ۔ ییٚتہِ مٲلہٕ لگان مستانن ہُنٛد، یہِ چھُ شہرٕے زنہٕ دیوانن ہُنٛد۔ ییٚتہِ مٲلہٕ لگان مستانن ہُنٛد، یہِ چھُ شہرٕے زنہٕ دیوانن ہُنٛد۔ بستی ہُنٛد زیُٹھ زنہٕ گوٚمُت موٚت۔ بستی ہُنٛد زیُٹھ زنہٕ گوٚمُت موٚت، چھُ حساب تھاوان شمشانن ہُنٛد، چھُ حساب تھاوان شمشانن ہُنٛد۔ چھِنہٕ ژھاے بیٚہان کُلۍ شہجارس، چھِنہٕ ژھاے بیٚہان کُلۍ شہجارس، ینہٕ خوف بڑیو طوٗفانن ہُنٛد۔ ییٚتہِ راتھٕے بستی ٲس تہٕ از، ییٚتہِ راتھٕے بستی ٲس تہٕ از، چھُنہٕ نیب نِشان مکانن ہُنٛد، چھُنہٕ نیب نِشان مکانن ہُنٛد۔ چھُنہٕ کانٛہہ پچھتاوان ییٚتہِ دۄہ دِش، چھُنہٕ کانٛہہ پچھتاوان ییٚتہِ دۄہ دِش، وۄنۍ دۄہ دِش ییٚتہِ خوٗن گژھان ارمانن ہُنٛد۔ تہٕ یہِ چھُ طنزیہ یا اِشارٕ پٲٹھۍ شعر اکھ۔ ییٚتہِ گاٹٕلۍ گٲمٕتۍ جاناوار، ییٚتہِ گاٹٕلۍ گٲمٕتۍ جاناوار، چھِنہٕ دانہٕ کھٮ۪وان اِنسانن ہُنٛد، چھِنہٕ دانہٕ کھٮ۪وان اِنسانن ہُنٛد۔ شٲعری تہٕ شارٹ سٹوری منٛز یا بجہِ سٹوری منٛز کیٛاہ فرق چھِ؟ یہِ أسۍ بجہِ ناولہِ منٛز یا بجہِ سٹوری منٛز یا شارٹ سٹوری منٛز ونو، تہِ چھِ أسۍ شٲعری ہٕنٛدٮ۪ن دۄن مصرعن منٛز ونان۔ دۄن مصرعن منٛز گوٚو اکھ شعر۔ شٲعری چھِ واریاہو لوازماتو سۭتۍ گنٛڈ کٔرِتھ۔ تِمو گنٛڈو نٮ۪بر نیٖرِتھ چھِ سۄ بنان عام کتھ باتھ۔ یعنی شٲعری کرٕنۍ تہِ چھےٚ، یتھ أسۍ چھِ سُہ محاورٕ چھُ، ناکوں چنے چبانا، تِکیازِ بوزن وول گژھِ تتھ منٛز کنیکٹ گژھُن۔ یوٚتام نہٕ بوزن وول یا سون ریڈر سانہِ شٲعری منٛز اسہِ سۭتۍ کنیکٹ گژھِ، توٚتام بوزِ نہٕ سُہ سٲنۍ شٲعری، تٔمِس باسہِ خۄشکٮ۪تھ۔ تہٕ بہٕ پَرٕ بیٚیہِ اَکھ لۄکُٹ کٔمنِکیٹِو غزل۔ مےٚ چھِ موسٹ کٔمنِکیٹِو تُلمٕتۍ، فِلاسفِکَل نہٕ، تِکیٛازِ شٲعر چھُ باے ایج تہٕ باے ایٚکسپیٖریَنس۔ مطلب، مےٚ تہِ چھِ 14 ؤرۍ چھِ قلم تُلمُت تہٕ وٕنیُک تانٮ۪تھ باے ایٚکسپیٖریَنس، یعنی مشقہٕ کٔرۍ کٔرۍ، مشقہٕ کٔرۍ کٔرۍ پَتہٕ تٔمِس نیران اَتہِ فِلاسفی آف لایف۔ تہٕ بہٕ پَرٕ بیٚیہِ لۄکُٹ غزل اَکھ۔ یہِ چھُ بَڑٕ سِمپٕل تہٕ کُنہِ کُنہِ جایہِ آسہِ اَتھ رَژِ ہنا اِشارَن منٛز کَتھ۔ وٕنہِ چھَنہٕ، وٕنہِ تہِ چھُ مطلب آف my youth یہِ غزل۔ مطلب، تیٖتیٛاہ علامتی، تیٖژاہ سنکیتی کینٛہہ، تیوٗتاہ زیادٕ سِمبالِک ایٚکسپرٛیشَن چھُنہٕ اَتھ منٛز۔ مۄلُل خواب رٔچھتھٕے ژےٚ کیُتھ یار تھووُم۔ مۄلُل خواب رٔچھتھٕے ژےٚ کیُتھ یار تھووُم۔ شُہُل یار کونٛچھُم تہٕ شہجار چھووُم۔ مےٚ ییٚلہِ چشمہٕ نم گٔے، دِلٕکۍ دٲدۍ کم گٔے۔ مےٚ ییٚلہِ چشمہٕ نم گٔے، دِلٕکۍ دٲدۍ کم گٔے، ہُہ بابا دِلُک اوس تَے لوٚژرووُم۔ زبان تس چھےٚ شیٖریٖن، ادا فتنہٕ نوٚوران۔ اتھ چھُ رومینٹک ٹچ۔ زبان تس چھِ شیٖریٖن ادا فتنہٕ نوٚوران، ستم یُتھ کرُن کٔمۍ سنا ہیٚچھنووُم۔ تسٕنزِ کلہِ بہٕ بیٖٹھٕس، سُہ پرٛکٹیوو یکدم۔ تسٕنزِ کلہِ بہٕ بیٖٹھٕس، سُہ پرٛکٹیوو یکدم۔ بٔرِم امرتٕکۍ کھٲسۍ، گلہِ گلہِ سُہ چووُم۔ نظر نار ژھٹوٕنۍ مۄکھس پٮ۪ٹھ مےٚ ترٛٲوٕن۔ نظر نار ژھٹوٕنۍ مۄکھس پٮ۪ٹھ مےٚ ترٛٲوٕن۔ أکی لولہٕ نارن جگر کُملووُم۔ تہٕ غزلہِ ہُنٛد پٔتِم شعر چھُ مقطع۔ اتٮ۪نس چھُ ٹرننگ پوینٹ۔ یار کتہِ چھُ، کُس چھُ یُس مےٚ پرٛکٹوو؟ وُچھان تس گٔیس مس، سران تس لٔبِم ہٮ۪س۔ وُچھان تس گٔیس مس، سران تس لٔبِم ہٮ۪س۔ ژوٚلُم برٛم تہِ یُتھ، زنہٕ للہِ شِو مےٚ پرٛووُم۔ ژوٚلُم برٛم تہِ یُتھ، زنہٕ للہِ شِو مےٚ پرٛووُم۔ ژوٚلُم برٛم تہِ یُتھ، زنہٕ للہِ شِو مےٚ پرٛووُم۔ لالنا چھِ وُچھمٕژ اسہِ وٕنکٮ۪ن کیو لوٗکو، تہٕ نہ چھِ زیادٕ پٔرمٕژ، تِکیازِ لل پرٕنۍ چھنہٕ سہل۔ مگر یۄس یہِ رٮ۪وایت چھِ، یہِ چھِ سانٮ۪ن جیٖنزن منٛز۔ لل چھِ پرٛٮ۪تھ کٲنٛسہِ شٲعرس یِوان اورَے۔ مطلب، ییٚمہِ ساتَن آمد چھِ یِوان، أسۍ چھِ گُما پھِرا کر واتان للہِ پٮ۪ٹھ۔ یہِ چھِ رٮ۪وایت، یہِ چھِ سنسکرتی۔ أسۍ اگر کوتاہ تہِ دوٗر ژَلو، أسۍ اگر کوتاہ تہِ سنسکرتی نِش دامن دٕنو، أسۍ ہٮ۪کو نہٕ سٲنۍ وراثت، کٔشیٖرِ ہٕنٛز وراثت، یَتھ زَن أسۍ گلوریس پاسٹ چھِ وَنان، سون پتھ کال چھُ یوٗتاہ تھٮ۪کُن لایق، اگر أسۍ تَمیُک اکھ انشی پَرو۔ یِتھ کٔنۍ کینٛہہ دۄہ برونٛہہ وٕچھ مےٚ یَتھ پٮ۪ٹھ ظفر صٲب، تِم ٲسۍ شِو سوٗترَن پٮ۪ٹھ کَتھ کَران۔ کۄس فلاسفی چھِ اَسہِ پرٛانیو دِژمٕژ، یۄس اَسہِ رٲو؟ شاید پنٛنیو غلطیو سۭتۍ رٲو، یا ہیٚتِن أسۍ راوٕنۍ وۄنۍ۔ یعنی، یہِ چھُ، مٲج چھَنہٕ کُماتا آسان، مٲج چھَنہٕ ناکار آسان، سنتان چھِ ہٮ۪کان ناکار نیٖرِتھ۔ وۄنۍ کَرو أسۍ غزلٕچَن بٔنٛدِشَن ہٕنٛز کَتھ۔ غزل کوتاہ چھُ، یہِ چھُ اردو شعر تہِ سُہ، "غزل میں بندشِ الفاظ ہی نہیں کافی"، تۄہہِ آسہِ ساروٕے پوٚرمُت۔ "جگر کا خون بھی کچھ چاہیے اثر کے لیے۔" اکھ چھُ غزلس، غزل چھُ خیال۔ خیال چھُ عام انسانس تہِ وۄتھان، تٔمِس تہِ وۄتھان ییٚمِس قلمٕچ دیا آسہِ، دَین آسہِ دَیگتھ کٔرمٕژ قلمہٕ رٔنٛگۍ، ییٚمِس سرسوتی مۄکھس آسہِ، ییٚمِس لیکھُن تگہِ، ییٚمِس تتھ لفظن ہُنٛد جامہٕ تگہِ لاگُن تہٕ تمہِ پتہٕ پٲراوٕنۍ۔ شٲعرس چھُنہٕ ضٲبطہٕ لفظن ہُنٛد لفظی شکار گژھُن۔ أسۍ چھِنہٕ ڈکشنری بناوان، أسۍ بناوو، لیکھو ویٹھۍ ویٹھۍ لفظ، یُس نہٕ اسہِ پانس تہِ آسہِ پتہ تہٕ یُس نہٕ سٲنِس آڈینسس یا ریڈرس ترِ فکرِ۔ شٲعری چھنہٕ کنفیوز کرنٕچ صنف۔ شٲعری چھِ عام خیالس منٛز ییٚمہِ ساتن اسہِ پویٹِک سینسِبِلٹی چھِ یِوان، أسۍ چھِ تتھ خیالس لفظن ہُنٛد پۄشاک لاگان۔ لفظن ہٕنٛدِس پۄشاکس سۭتۍ سۭتۍ چھِ آسان سٲنۍ اِمیجری، سٲنۍ کلپنا، سون تصور تتھ سۭتۍ۔ تمہِ پتہٕ چھِ أسۍ یہِ بیوٹِفاے کران، أسۍ چھِ یہِ وزنس منٛز لیکھان، یعنی میٖٹرس منٛز لیکھان۔ اتھ چھُ پوٚتُس ضروٗر رلان توٚک۔ غزل چھِ ییٖژاہ صنفِ نوزُک، اگر اتھ اکھ لفظ ژوٚر چھُ گژھان، یہِ چھَنہٕ برداشت کران۔ غزل چھُ تٔتیٖنَس پنُن یُس زن خوٗبصوٗرتی چھِ، it lost its beauty، اتھ چھِ پنٕنۍ سۄندرتا تٔتیٖنَس راوان، ییٚتٮ۪نَس اتھ اکھ تہِ غلطی گٔے۔ کتھ باتھ کران کران، بہٕ چھَس نہٕ، مےٚ چھُ تہِ خیال پوٗرٕ، بہٕ چھَس نہٕ کلاس روٗمَس منٛز کہِ أسۍ کرو غزلہِ ہٕنٛدٮ۪ن ٹیکنیٖکن پٮ۪ٹھ کتھ۔ میون ونُن چھُ یہِ، مطلب چھُ یہِ کہِ شٲعری چھَنہٕ تیٖژ کہِ یَلہٕ چیٖز، یہِ خۄش کوٚر تی لیوٗکھ، تَتھ آسہِ نہٕ شٲعری ہٕنٛز شکلٕے، تہٕ تَمہِ پتہٕ پرِ اَسہِ کانٛہہ؟ نہ، کیٛازِ پرِ؟ سُہ کیٛازِ کرِ اَسہِ پٮ۪ٹھ وقت ضایع؟ بہٕ پَرٕ بیٚیہِ، أسۍ یِمو حالاتو درٛایہِ، أسۍ سٲری گوٚو تُہۍ، أسۍ۔ قٲد گرن منٛز شام چھُ توبہ۔ اتھ منٛز چھُ تھوڑا سِمبالِک، مگر سٮ۪ٹھاہ سہل غزل ژورمہِ۔ قٲد گرن منٛز شام چھُ توبہ، شب گردس الزام چھُ توبہ۔ شب گرد چھُنہ سیکیورٹی گارڈ یُس راتس روٚنٛد دی۔ قٲد گرن منٛز شام چھُ توبہ، شب گردس الزام چھُ توبہ۔ تازٕ خبر زنہٕ بیٚیہِ کالٕچ کتھ، اکھ صفہٕ باسان عام چھُ توبہ۔ انصافُک قونوٗنُک مٲلِک، انصافُک قونوٗنُک مٲلِک، یس ڈیٚکہِ ہتھ الزام چھُ توبہ۔ یعنی یہِ چھُ طنز، یہِ چھُ سیٹایَر۔ سُے چھُ انصاف کران یس پانس ہتھ الزام چھِ۔ بہٕ چھَس یہِ دِوان ایگزامپلز، بہٕ چھَس یِم پران سیمپل ؤرسز اکہِ حسابہٕ۔ تمہِ کِنۍ ژارِ مےٚ سٮ۪ٹھاہ کمیونِکیٹِو، سٮ۪ٹھاہ سہل عام فہم بھاشا ہٕنٛز زبٲنۍ ہٕنٛز غزلہٕ۔ انصافُک قونوٗنُک مٲلِک، یس ڈیٚکہِ ہتھ الزام چھُ توبہ۔ یُس روٚچھ تٔسۍ نِش رٔچھۍ زٮ۪م وقتس، یُس روٚچھ تٔسۍ نِش رٔچھۍ زٮ۪م وقتس، وقتُک یی پٲغام چھُ توبہ۔ رِشتس رِشتس زن لٔج تہمت، رِشتس رِشتس زن لٔج تہمت، آدم یُتھ بدنام چھُ توبہ۔ لاسٹُک شعر یتھ زن مقطع ونان چھِ، یہِ تہِ ووٚن کٔمۍ تام ایٖماندارن۔ یعنی سٲری چھِنہٕ ایٖماندار، کیٛاہ ووٚنُن؟ یہِ تہِ چھُ سیٹایَر، یہِ تہِ چھُ وٮ۪نٛگہٕ، یہِ تہِ چھُ طنز۔ یہِ تہِ ووٚن کٔمۍ تام ایٖماندارن، جنگلن منٛز آرام چھُ توبہ۔ جنگلن منٛز چھِ أسۍ مانان وحشی لوٗکھ چھِ روزان، تِم وحشی جانور، تِکیٛازِ تِمن چھَنہٕ دٮ۪ماغ، تِمن چھَنہٕ زٮ۪و، تِمن چھَنہٕ باوتھ، تِمن چھَنہٕ فیٖلِنٛگٕس، تِمن چھَنہٕ ایٚکٕسپرٛیشن۔ فیٖلِنٛگ چھِکھ، مگر تِم چھِنہٕ ہٮ۪کان ایٚکٕسپرٛیس کٔرِتھ۔ اِنسانس دیُت دَین سورُے کینٛہہ، مگر دَے آسہِ پَشتاوان، مےٚ کیٛاہ گوٚو، مےٚ دیُت یِمن۔ یعنی جنگلن منٛز چھُ بٔستِیو کھۄتہٕ زیادٕ آرام۔ تہٕ غزلہٕ کِس سٹرکچرس عام پٲٹھۍ، بَڑٕ ژھوٚٹۍ پٲٹھۍ وَنہٕ بہٕ اَتھ پٮ۪ٹھ، غزل چھُ پانٛژَن، شٮ۪ن، سَتَن شعرَن ہُنٛد۔ تَمہِ علاوٕ تہِ لیکھِ کانٛہہ، وۄنۍ چھِنہٕ لیکھان زیادٕ، تِکیٛازِ پَرَن وٲلۍ تہِ چھِنہٕ تیوٗت پَتہٕ بیٚہان پَرنہِ۔ پانٛژَن، شٮ۪ن، سَتَن شعرَن ہُنٛد چھُ غزل آسان۔ گۄڈٕنیُک شعر چھُ مطلع، ییٚتہِ پٮ۪ٹھ شروٗع چھُ گژھان۔ ٲخری شعر چھُ مقطع، ییٚتٮ۪ن اَنٛد چھُ واتان۔ وۄنۍ چھُ مطلعس ہیوٗ، مطلع کِس ردیٖفس تہٕ قٲفیس ہیوٗ، تِمن دۄن مصرعن چھُ آسان بالکل ہِشر۔ مگر اگر بیٚیہِ کانٛہہ شعر زاو شٲعرس تیُتھ، یِمن بیٚیہِ دۄن مصرعن آسہِ ہِشر، یعنی دوٚیُم مطلع، تتھ ونو حسنِ مطلع۔ غزلس چھُ میٖٹر ضروٗری، ردیٖف تہٕ قٲفیہِ، قٲفیہِ تہٕ ردیٖف۔ ردیٖف چھُ پوٚتُس، یُس زن تتھ تھپھ چھُ تھاوان، یُس زن تتھ پکڑ چھُ تھاوان۔ غزلس پٮ۪ٹھ پکڑ یِنۍ تہِ چھُ بڑٕ مُشکِل، وُمبٕر چھِ گژھان۔ برونٛہہ ٲسۍ دپان، 50، 40، 50 پتہٕ پزِ لیکھٕنۍ غزل، تِکیازِ غزل چھُ شٲعری ہُنٛد یہِ باگہِ بوٚرُت تہٕ سٮ۪ٹھاہ سیٖریَس موڈ تہٕ معتبر اظہار، شٲعری ہُنٛد سٮ۪ٹھاہ معتبر اظہار چھُ غزل۔ غزلس چھُنہٕ ضروٗری کہِ تتھ آسہِ أکِس شعرس بیٚیِس شعرس سۭتۍ واٹھ، یعنی یِتھ کٔنۍ نظمہِ چھُ ہیٚرِ پٮ۪ٹھ بۄن تام اکھ سبجکٹ پکان، غزلس چھُ پرٛٮ۪تھ شعرٕ پتہٕ چھُ ہٮ۪کان غزل لر بدلٲوِتھ، کہانی بدلٲوِتھ۔ غزلٕکۍ شےٚ شعر ہٮ۪کن شےٚ ناولہٕ ٲسِتھ۔ یُس سُہ، یعنی کم لفظن، غزلس منٛز ییٖژاہ لفظن ہٕنٛز کنجوٗسی کرنہٕ یِیہِ، تیوٗتاہ چھُ سُہ خوٗبصوٗرت۔ غزلس چھُ علامتی اظہار بیٚیہِ ہن سۄندرتاے بخشان۔ غزلس چھُ میٖٹرس منٛز لِمٹِڈ تِمن، یُس زن فاعلاتُن فاعلاتُن یا گُرو لغوٗ چھِ کران ہِندی وٲلۍ، تِم رُکُن چھِ گٔنٛزراوان، تِمن وِدٕن میٖٹر پکنہٕ سۭتۍ چھِ غزل عرشس کھسان۔ غزل چھُ خیالس پکھٕ دِنۍ۔ خیالٕچ وُپھ چھِ رٹنس وار چھا سا، ژٮ۪تُک آسمان کُنہِ ہموار چھا سا۔ ییٚمہِ ساتن غزل لیکھنُک أمِس شٲعرس ٹٮ۪ٹھ چھِ یِوان، سُہ چھُ بے چین گژھان۔ سۄے بے چینی چھِ تٔمۍ سٕنٛدٮ۪ن غزلن جنم دِوان۔ وۄنۍ ونہٕ بہٕ، شٲعر کِتھ کٔنۍ چھُ ماحول کران کریٹ۔ شٲعر چھُ گِلہٕ شِکوٕ تہِ کران یوٗتاہ خوٗبصوٗرتی سان۔ شٲعر چھُ آکروش، شرارت۔ شٲعر چھُنہٕ بدلہٕ ہٮ۪وان کنہِ لٲیِتھ یا لڑٲے سۭتۍ۔ شٲعر چھُ پانس منٛز والان سُہ شرارت، تمہِ پتہٕ چھُ تتھ پۄختاوان أنٛدرٕ۔ یُس زَنہٕ سیرِ بَٹھٕ چھُ آسان، تَتھ منٛز چھُس ترٛاوان، توٚندوٗرٕ منٛز چھُس کَڑان، تَمہِ پَتہٕ چھُ سُہ نٮ۪بَر ترٛاوان کہِ لُکَن تام گوٚژھ واتُن پالِشٕڈ وے یَس منٛز۔ یُس غزل شٲعرَس لیکھنہٕ پَتہٕ دۄیہِ ژورِ دۄہہِ پَزِ پَرُن، یُس تٔمِس پانَس خۄش کَرِ نہٕ یا معنی فِکری تَرِ نہٕ، سُہ چھُ یا تہٕ بیٚیہِ شیرُن، نَتہٕ چھُ یِوان سُہ رد کرنہٕ۔ یُس چیٖز اَسہِ پانَس پرٛٲوُن باسیو نہٕ، بیٚیِس کِتھ کٔنۍ باسہِ؟ وۄنۍ وَنہٕ بہٕ، ییٚمہِ ساتَن أسۍ، بہٕ وَنہٕ پَنٕنۍ حالت، بہٕ چھَس کٔشیٖرِ سٮ۪ٹھاہ کَم روٗزمٕژ، سٮ۪ٹھاہ کَم۔ تَمہِ پَتہٕ ییٚلہِ أسۍ وۄنۍ آیہِ یور پٔرمٕننٹ، ییٚلہِ بہٕ ژینان چھَس، پَتہٕ کِتھ کٔنۍ دیُت؟ یُس زَنہٕ آکروش چھُ، سُہ چھُ کران پننِس دیہس، پننِس شریٖرس، پننِس آتماہس تکلیف دِوان۔ اس لیے چھِ شیہلٮ۪ن لفظن منٛز أسۍ گرٛاو تہِ کران۔ بہٕ پرٕ وۄنۍ غزل اکھ، یہِ بوٗزِو وارٕ، خاص کٔرِتھ کٔشیٖرِ ہِنٛدۍ بٲے بیٚنہِ۔ صحراو میٲنِس انتظارس اوس، ونے کیٛاہ؟ صحراو میٲنِس انتظارس اوس، ونے کیٛاہ؟ کانٛہہ بوٗج یا گوٚو یتھ شہارس اوس، ونے کیٛاہ؟ صحراو میٲنِس انتظارس اوس، ونے کیٛاہ؟ کانٛہہ بوٗج یا گوٚو یتھ شہارس اوس، ونے کیٛاہ؟ ارما مےٚ ٲسِم رٕتۍ تہٕ لۄکٕٹۍ سیٚدۍ تہٕ مٔژھِلۍ خواب۔ ارما مےٚ ٲسِم رٕتۍ تہٕ لۄکٕٹۍ سیٚدۍ تہٕ مٔژھِلۍ خواب۔ ستھ چٲنۍ دِلس ڈوٚکھ سہارس اوس، ونے کیٛاہ؟ کٔشیٖرِ ہُنٛد منظر لۄکچارُک۔ چُرگِش دِوان پٲغام شامٕچ گٔر چھےٚ بَرس تل۔ شامن چھِ شُرۍ نیران گِنٛدنہِ، لگان چھُ پتہ أنٛدرٕ بِہِتھ شام ووت، شُرۍ درٛاے گِنٛدنہِ۔ چُرگِش دِوان پٲغام شامٕچ گٔر چھےٚ بَرس تل۔ مۄختار میٲنِس لۄکچارس اوس، ونے کیٛاہ؟ مۄختار میٲنِس لۄکچارس اوس، ونے کیٛاہ؟ شعر توجہ دیٖزیو۔ ننہٕ وٲرۍ کھۄرن کوچہِ گرد وُنہِ چھِ ہنا لٲر۔ ننہٕ وٲرۍ کھۄرن کوچہِ گرد وُنہِ چھِ ہنا لٲر۔ عالم مےٚ سورُے یختیارس اوس، ونے کیٛاہ؟ عالم مےٚ سورُے یختیارس اوس، ونے کیٛاہ؟ شعر چھُ۔ اکہِ نادٕ یِوان مۄچھِ زٕ ؤٹِتھ، زُو تہٕ حٲضِر جان۔ اکہِ نادٕ یِوان مۄچھِ زٕ ؤٹِتھ، زُو تہٕ حٲضِر جان۔ یُتھ میون میٲنِس بالہٕ یارس اوس، ونے کیٛاہ؟ اکہِ نادٕ یِوان مۄچھِ زٕ ؤٹِتھ، زُو تہٕ حٲضِر جان۔ یُتھ میون میٲنِس بالہٕ یارس اوس، ونے کیٛاہ؟ تہٕ مقطع، یعنی پٔتِم شعر چھُ۔ بے وایہِ تُجن نظرٕ، ڈٔلِتھ نظرِ کٔرٕن گرٛاو۔ بے وایہِ تُجن نظرٕ، ڈٔلِتھ نظرِ کٔرٕن گرٛاو۔ یوٗتاہ حیاتس اظہارس اوس، ونے کیٛاہ؟ یعنی بے وایہِ تُجن نظرِ، یعنی حقہٕ سان نظرِ ڈٔلِتھ کٔرٕن گرٛاو، یوٗتاہ حیا۔ This is our culture. یہِ کلچر چھُ وُنہِ تہِ، اگر أسۍ تہِ، مطلب، کینٛہہ لُکھ بَٹہٕ کِہو مُسلمان کٔشیٖرِ نٮ۪بر چھِ روزان، مگر یُس یہِ کلچر چھُ، یۄس یہِ رٮ۪وایت چھِ، یۄس سٲنۍ اپ برنٛگِنٛگ ٲس، یۄس سٲنۍ سنسکرتی ٲس، یُس سون حیا اوس، گرٛاو تہِ کٔرٕن کِتھ کٔنۍ؟ یوٗتاہ حیاتس اظہارس اوس، ونے کیٛاہ؟ بُتھ ژٔٹِتھ یا أچھ کٔڑِتھ ٲسۍ نہٕ أسۍ گرٛاو کران، أچھ رلٲوِتھ تہِ ٲسۍ نہٕ أسۍ گرٛاو کران۔ یعنی شٲعرس چھُ فرض بنان پننٮ۪ن شعرن منٛز پنٕنۍ رٮ۪وایت، پنُن کلچر، پنٕنۍ سنسکرتی، پنٕنۍ بٲے بنٛدُت سۭتۍ سۭتۍ پکناوٕنۍ۔ کنٹمپریری شٲعرس چھِ واریاہ وَتہٕ مۄکجہِ۔ وۄنۍ آیہِ سماجِک، یِم زَن سماجَس منٛز کینٛہہ وٕنہِ چھِ راجنیتی، پالٹِکس چھِ، أزیُک شٲعر جدیٖد غزل چھُ تِمن پٮ۪ٹھ تہِ طنز کران۔ سون شعرُتھ، یعنی سٲنۍ شٲعری روٗز نہٕ محدوٗد صرف زنانہِ ہٕنٛدِس حُسنس یا پرٛیم وارتالاپس تام۔ أسۍ چھِ سماجس منٛز یِم زن کینٛہہ چیٖز چھِ، یِم نہٕ اَسہِ گوارٕ چھِ، تِمن کُن ظۄن پھِرناوُن تہِ چھِ شٲعرٕ سٕنٛز ڈیوٹی۔ شٲعرس چھِ کینٛہہ ڈیوٹی تہِ عٲیِد گژھان، تٔمِس چھُنہٕ ناو کماونُے یوتن مقصد آسان کینٛہہ۔ شٲعرس تہِ چھِ وۄنۍ بیٛاکھ چیٖز، اکھ گوٚو میٖڈیاکر شٲعر، یہِ وننہٕ چھُ آمُت، تی وَنُن، تی وَنُن، کٲڑۍ کَڑٕنۍ لُکن، تٔمِس چھِنہٕ لُکھ۔ سُہ چھُنہٕ، شٲعرس چھُ لُکہٕ ہُنٛد شٲعر آسُن ضروٗری۔ شٲعرس گژھِ عام لُکھ گۄڈٕ زانُن۔ شٲعرس چھُنہٕ ضروٗری تٔمِس زانُن وسیم بریلوی، تٔمِس زانہِ مرزا غٲلب سٕنٛدِ لیولہِ ہُنٛد کانٛہہ نفر۔ شٲعرس چھِ بناوان لُکھ۔ شٲعر چھُ کران لُکن ہٕنٛز کتھ۔ وۄنۍ گوٚو، أمِس چھُ ہُنر، یہِ چھُ لُکہٕ ہٕنٛز کتھ کران سۄندر جامہٕ ؤلِتھ، تہٕ چٲنی کتھ ژےٚ بوزناوان، لایک that. تہٕ کۭژاہ ڈیوٹی چھِ شٲعرس گژھان عٲیِد؟ شٲعر چھُ آسان چوٗنٛکہِ سٮ۪ٹھاہ حساس۔ زندگی چھِ یِتھ کٔنۍ زن أسۍ سلسلہٕ وار ڈرامہ چھِ وٕچھان، زندگی تہِ چھِ اکھ ڈرامہ۔ تجرُبہٕ چھِ اَمِکۍ سلسلہٕ وار، تجرُبہٕ چھِ قٕسطہٕ۔ أسۍ چھِ دۄہے گژھان کرٛٲٹھۍ یا میٖٹھۍ، کُڈٕرۍ یا سہل، سہج تجرُبہٕ۔ تہٕ سارنٕے چھِ تجرُبہٕ آسان پانَس، کانٛہہ چھُ ہٮ۪کان بٲوِتھ، کانٛہہ چھُ یِتھَے کٔنۍ وَنان، اَکھ أکِس سَمکھے یار دوس یا وٮ۪س سَمکھے تہٕ یِتھ کٔنۍ گوٚو ہُتھ۔ مگر شٲعر چھُ تَتھ بیوٗٹِفُل بَنٲوِتھ کَران اَمر، یوٗنِؤرسَل۔ شٲعرٕ سٕنٛزِ شٲعری منٛز چھِ ٹایم لیسنس ضروٗری۔ اگر أسۍ وۄنۍ، مطلب، پَنُن دود چھِ لیکھان، بہٕ لیکھٕ پَنٕنۍ دَگ۔ شٲعری چھِ اَصلی دَگ، دَگہِ ہُنٛد احساس۔ دَگہِ ہُنٛد احساس، یۄس زَن قوت چھِ دَگ ژیننٕچ، سۄ تہِ چھِ شٲعرَسٕے، سۄ تہِ چھِ لِکھٲرِس۔ سُہ چھُ ہٮ۪کان اَتھ بٲوِتھ، تٔمِس چھُ آشیٖرواد، تٔمِس چھِ ٲہی دَیہِ سٕنٛز کہِ ژٕ ہٮ۪کَکھ یہِ بٲوِتھ، تاکہِ سٲری پَرَن۔ سارنٕے گژھِ، یہِ گژھِ باسٕنۍ، اگر سُہ ٹرٛانسلیٹ تہِ گژھِ پَتہٕ باقیَن زبٲنٮ۪ن منٛز، موٗل کٲشرِ پٮ۪ٹھ گژھِ بنٛگٲلِس ٹرٛانسلیٹ، تٔمِس بنٛگٲلِس تہِ گژھِ باسُن کہِ یہِ چھِ میٛٲنۍ دَگ۔ شٲعرَس چھُنہٕ پَننُے یوت لیکھُن، شٲعر چھُ مدِ نظر تھاوان پنٛنِس ریٖڈرَس۔ وۄنۍ پَرٕ بہٕ۔ اگر أسۍ اِمیجِن کَرو، تصوُرَس منٛز أچھ ؤٹِتھ کہِ یِم اَسہِ نٮ۪بر چھِ، کٲشُر قوم، کٲشُر قوم ووٚن نہٕ مےٚ کُنہِ مذہبُک، یُس تہِ نٮ۪بر چھُ، کُنہِ تہِ مذہبُک، وۄنۍ ییٚمہِ دۄہ سُہ واپس ترِ، تَمہِ دۄہ کیٛاہ آسان حالت؟ گوٚو، کٲشُر چھُ کران کِرٛییٹ اٮ۪نوِرانمٮ۪نٛٹ۔ شٲعر چھُ، سوری، شٲعر سٕنٛز کٲم چھِ اٮ۪نوِرانمٮ۪نٛٹ کِرٛییٹ کَرُن، ییٚمہِ ساتہٕ تٔمِس بوزَن وول بوزِ، بوزَن وٲلِس گژھِ پَنُن پان گژھُن مٔشِتھ۔ تٔمِس گژھِ نہٕ شٲعرٕ سٕنٛدِس بٕتھِس پٮ۪ٹھ تہِ، کیٛازِ شٲعرِس چھُنہٕ فیس ویلیوٗ، شٲعرَس چھُ ناوَس ویلیوٗ، تٔمۍ سٕنٛدٮ۪ن کَتھَن چھُ، تٔمۍ سٕنٛدٮ۪ن شعرَس چھُ ویلیوٗ۔ سُہ گژھِ سَنُن تٔتھۍ، سُہ گژھِ راوُن تٔمۍ سٕنٛدِ شٲعری منٛز، تٔتھۍ منٛز گَنُن۔ وۄنۍ بوزناو بہٕ غزل اکھ۔ چھُ باغوانس قرار آمُت۔ باغوان چھُنہٕ صرف سُہ یُس باغس منٛز رکھ رکھاو کرِ۔ یہِ چھُ، بہٕ وَنہٕ بیٚیہِ، أزِچ شٲعری چھِ علامتن منٛز، سنکیتک، سِمبالِک۔ تُہۍ تَرِ پانے فِکرِ یہِ۔ چھُ باغوانس قرار آمُت، بے موقعہٕ باغس بہار آمُت۔ یِتھ کٔنۍ بے موقعہٕ باغس بہار یی تہٕ باغوانس چھِ بشاشت، مےٚ چھَنہٕ محنت، یَتھے آو پانے یہِ سونتہٕ برونٛٹھٕے بہار۔ چھُ باغوانس قرار آمُت، بے موقعہٕ باغس بہار آمُت۔ یپارِ بالس تہِ شام گژھنَے۔ بالہٕ یپارِ تہٕ بالہٕ اپارِ، توٚر تۄہہِ فِکرِ۔ کیٛازِ أسۍ چھِ کٲشِرۍ، دود چھُ اَسہِ کُنُے۔ یپارِ بالس تہِ شام گژھنَے، اپارِ سِریَس جہار آمُت۔ اپارِ سِریَس جہار آمُت۔ چمن چھِ حٲران زِ ہردٕ کالس، چمن چھِ حٲران زِ ہردٕ کالس چھُ سونتہٕ کُے ہیوٗ خُمار آمُت۔ وطن چھُ ووٚن میانہِ پکنہٕ ژیوٗنُک۔ 35 وٕہٕرۍ تہِ ژیوٗن تِمو، بہٕ آیَس۔ وطن چھُ ووٚن میانہِ پکنہٕ ژیوٗنُک، قدم تِمے اعتبار آمُت۔ قدم تِمے اعتبار آمُت۔ مےٚ نم گٔیم أچھ، سُہ ژاو پرٛژھنَے۔ مےٚ نم گٔیم أچھ، سُہ ژاو پرٛژھنَے، چھُ پرٛون ہیوٗ یختیار آمُت۔ مےٚ نم گٔیم أچھ، سُہ ژاو پرٛژھنَے، چھُ پرون ہیوٗ یختیار آمُت۔ یتھ شعرس دِزیو داد۔ بے ناوٕ دادٮ۪ن أنٛدٕرۍ چھۄکن ون۔ بے ناوٕ دادٮ۪ن أنٛدٕرۍ چھۄکن ون، حکیٖم کر سا بکار آمُت۔ بے ناوٕ دادٮ۪ن أنٛدٕرۍ چھۄکن ون، حکیٖم کر سا بکار آمُت۔ ژٕ آکھ وۄسہٕ راتھ گژھِ یہِ ووٚننم۔ ژٕ آکھ وۄسہٕ راتھ گژھِ یہِ ووٚننم۔ ژٔسِتھ چھُ گامو شہار آمُت۔ ژٔسِتھ چھُ گامو شہار آمُت۔ تہٕ مقطع چھُ، پٔتِم شعر چھُ۔ یہِ وُچھ مےٚ سٲری ونان أکِس اکھ۔ یہِ وُچھ مےٚ سٲری ونان أکِس اکھ، چھُ گرٕ پنُن بالہٕ یار آمُت۔ چھُ گرٕ پنُن بالہٕ یار آمُت۔ جسٹ اِمیجِن، اگر کٲنٛسہِ 30، 40 وٕہٕرۍ، 20 وٕہٕرۍ، 10 وٕہٕرۍ پنُن گرٕ اَتھِ لگہِ، پنُن ماحول اَتھِ لگہِ، پنٕنۍ زبان، یُس وۄنۍ زیٚوِ نِش تہِ ژھیوٚن، پرٛزنَس نِش تہِ ژھیوٚن، مولو تہِ ژھیوٚن، تٔمِس کوتاہ دود آسہِ، سُہ کیٛاہ آسہِ ویتران، سُہ کیٛاہ آسہِ للوان۔ مگر دگ للونس تہِ چھُ پنُن، اتھ تہِ گژھِ شعوٗر آسُن۔ شٲعری، خاص کٔرِتھ جدیٖد شٲعری چھِ وۄنۍ، مطلب، شٲعر چھِ اَمیُک خیال تھاوان کہِ عام زبٲنۍ منٛز چھِ لیکھان۔ وۄنۍ اگر ڈکشنری ژھٲنٛڈِتھ پتہٕ لفظہٕ ژٲر کٔرِتھ تَتٮ۪ن ویٚٹھۍ پٲٹھۍ لفظ ترٛٲوِ، پتہٕ ترِ نہٕ بوزن وٲلِس فِکری تہٕ شٲعرس کیٛاہ لریو۔ کم سے کم گژھِ فِکری ترٕنۍ۔ شعر وننہٕ برونٛہہ گژھِ شٲعرس پتہ آسٕنۍ گۄڈٕ مےٚ کیٛاہ چھُ وَنُن، یَتھ زَن أسۍ کلیرٹی آف تھاٹ وَنو۔ مےٚ کیٛاہ چھُ وَنُن، یہِ وَننٕچ چھا ضروٗرت؟ سماجس چھا اور کُن زۄن پھِرناونٕچ ضروٗرت؟ بہٕ ما چھُس پنُن پان زیادٕ گاٹُل سمجھان؟ پرن وول تہٕ بوزن وول چھُ سانہِ کھۄتہٕ سٮ۪ٹھاہ حساس آسان۔ وۄنۍ ییٚلہِ مےٚ ووٚن، ییٚلہِ یہِ شعر آو، ییٚلہِ یہِ غزل یا نظم بنے، پتہٕ چھُ تٔمِس پانے پنُن کرٹِک بٔنِتھ وُچھُن، یہِ مےٚ وَنُن اوس، مےٚ ووٚنا تی؟ وۄنۍ اگر مےٚ تی ووٚن، مےٚ ووٚنا تَتھ زبٲنۍ منٛز یُس زَنہٕ پَرَن وول سَمجھِتھ ہیٚکہِ، یُس زَنہٕ یہِ میون مقصد چھُ، یہِ کَتھ پَنٕنۍ بیٚیِس تام واتناوٕنۍ؟ بہٕ چھُسا اَتٮ۪ن فیل؟ بہٕ چھُسا ٹیکنِکٔلی ساوُنٛڈ؟ مطلب، آز چھُ، مطلب، فیشن ہیوٗ گوٚمُت۔ بہٕ چھَس پانہٕ، بہٕ چھَس نہٕ شٲعر، مےٚ چھُنہٕ پَنُن پان سیٖریَس نیوٗمُت۔ بہٕ چھَس شٲعری ہٕنٛز اَکھ لۄکٕٹ سٹوٗڈنٛٹ، کوٗشِش کران بہٕ تہِ لیکھٕ شعر، تِکیٛازِ شعر وَنُن، یہِ چھُ اَکھ، سنسکرت پٲٹھۍ چھِ وَنان، شبدارتھو سہیتو کاویم۔ شعر وَنُن ما چھُ لفظٕے، لیٖکھ 10، 20 لفظ، پَتہٕ لیٖکھ بیٚیِس مِصرَس تہِ 10، 20 لفظ، ہۄپٲرۍ مِلووُس تُک، ووٚنُس یَتھ ہسا رَلیو ردیٖف۔ کُنہِ غزلَس چھُ ردیٖف تہٕ قٲفیہِ دۄنوَے آسان، کُنہِ چھُنہٕ قٲفیہِ آسان، ردیٖف چھُ آسان۔ بَنیو ہسا پانَے پانَس وَنُن کہِ شعر چھُ۔ نہ، شعر وَنُن چھُ، اَتھ چھا معنی نیران؟ شعر چھُنہٕ زٕہٕنۍ میٖنِنٛگ لیس پرٛوسیس، یعنی شبدارتھو سہیتو کاویم۔ یَتھ لفظ تہِ چھِ، یَتھ لفظن ہٕنٛدۍ معنی تہِ چھِ، یَتھ کاویہ سوندریہ تہِ چھُ، گوٚو پویٹِک بیوٹی، یَتھ رس چھُ، یعنی اَمہِ منٛز یُس سُہ نِچوڑ، سُہ رس چھُ نیران، یِتھ کٔنۍ بوٚمبُر چھُ گۄلابَس پٮ۪ٹھ چٮ۪وان تَمیُک رس۔ سُہ کیٛاہ باقٕے گۄلابَس تہٕ پَتہٕ تِمَن ریزِڈیوٗ تَمیُک، سُہ بیٛالیُک سُہ ترٛاوان تٔتی۔ اَمہِ منٛز چھا نیران آڈینسَس کینٛہہ، پَرَن وٲلِس کینٛہہ؟ تہٕ سواد گوٚو مَزٕ۔ رسا سواد چھا اَتھ؟ شبدارتھ چھا اَتھ؟ میٛانٮ۪ن لفظن چھا معنی؟ وۄنۍ پَرٕ بہٕ۔ مےٚ ووٚن ٲدۍ تہِ کہِ شٲعرٕ سٕنٛز کٲم چھِ ماحول کرٛیٹ کَرُن، اٮ۪نوِرانمٮ۪نٛٹ کرٛیٹ کَرُن۔ ییٚمہِ ساتَن أسۍ ییٚتہِ زٔمیٖنَس دوٗر، یعنی پنٛنِس گَرَس دوٗر شیٖن چھِ مِس کَران۔ ییٚلہِ تَتہِ اوس پٮ۪وان شیٖن، دَپان ٲسۍ، وۄنۍ چھِ کانٛگرِ تَپنہِ، وۄنۍ چھِ تۭر لٔج، وۄنۍ لوٚگ شِشُر، وۄنۍ لَگَن نَلکہٕ۔ مگر ییٚمہِ ساتَن اِنسان چھُنہٕ ہٮ۪کان یِمو چیٖزو یِم چیٖز مٔشرٲوِتھ۔ شیٖنَس سۭتۍ سۭتۍ ما آسہٕ کینٛہہ رٮ۪وایتہٕ؟ مےٚ ووٚن بیٚیہِ، شٲعر ہیٚکہِ نہٕ سنسکرتی، مطلب کلچر، تمدُن، زبٲنۍ، یِمن ہُنٛد اَژھٮ۪ن حصہٕ چھُ شٲعر۔ ییٚمہِ ساتَن أسۍ کُنہِ رِجنٕچ شٲعری چھِ پَران، أسۍ چھِنہ وَنان وۄنۍ کشمیٖری، یہِ چھا کٲشُر لیکھان، أمِس چھِ لِمٹِڈ آڈینس، ہَتَے کٔشیٖرِ یوت پَرِ أمِس، بیٚیہِ پَرنَس جیٚمہِ کینٛہہ گِنے چُنے، بیٚیہِ پَرنَس پوٗنا شےٚ گَرٕ۔ نہ، أسۍ چھِ کَران ماحول کرٛیٹ۔ اگر سُے تٔمۍ سُنٛد باو، سُے تھاٹ بیٚیِس زبٲنۍ منٛز ٹرٛانسلیٹ گژھِ، تٔمِس تَرِ فِکری۔ مدراس کِس نفرس تَرِ فِکری، کٔشیٖرِ چھُ اوسمُت شیٖن پٮ۪وان، پَتہٕ چھِ ٲسمٕتۍ وَندَس یٔنٛدٕر چلاوان ماجہِ بیٚنہِ، پَتہٕ چھِ ٲسمٕتۍ تِمن دوٗرٕ کَن زیٖٹھۍ زیٖٹھۍ، تِمن ٲسۍ گژھان یٔنٛدٕر چلاوان چلاوان گرٛاے لگان، پَتہٕ ٲسۍ شُرٮ۪ن بیٚبِس منٛز مٲلۍ رَٹان۔ سُہ ماحول کرٛیٹ کرنہٕ خٲطرٕ، پانَس تسلا دِنہٕ خٲطرٕ، پَنُن دِل رنٛزناونہٕ خٲطرٕ وَندَس منٛز لیوٗکھمُت اکھ غزل۔ یہِ چھُ پرسُے، یہِ یی وارٕ کارٕ بیٚیِس نَوِ کِتابہِ منٛز۔ شیٖنہٕ پِپنیو شیٖن اوٚنمُت سٲلۍ از۔ وۄنۍ چھُنہ یہِ سورُے سانہِ خٲطرٕ خواب۔ شیٖنہٕ پِپنیو، جسٹ اِمیجِن، یہِ چھِ اِمیجری۔ شیٖنہٕ پِپنیو شیٖن اوٚنمُت سٲلۍ از، کر سا خوابن ہٕنٛز کتھا یٔژ کٲلۍ از۔ یہِ چھُ سورُے پسِ منظرس منٛز، بیک گراوُنٛڈس منٛز۔ شیٖنہٕ پِپنیو شیٖن اوٚنمُت سٲلۍ از، کر سا خوابن ہٕنٛز کتھا یٔژ کٲلۍ از۔ یٔنٛدرٕ گٲں گٲں چھا کنن کُنہِ اندٕ گژھان؟ یٔنٛدرٕ گٲں گٲں چھا کنن کُنہِ اندٕ گژھان؟ گرٛایہِ ماران سۄنٛدرِ چھا کنہٕ وٲلۍ از؟ گرٛایہِ ماران سۄنٛدرِ چھا کنہٕ وٲلۍ از؟ شیٖنہٕ موہنیوٗ چھا تٔمی انمان ون؟ شیٖنہٕ موہنیوٗ چھا تٔمی انمان ون؟ ژھیٚیہِ پشس آویز چھا ژرِ ٲلۍ از؟ ژھیٚیہِ پشس، سُہ ما چھُ کٲنٛسی وۄنۍ؟ یہِ چھِ تَوَے خوابن ہٕنٛز کتھ، سورُے پسِ منظر۔ ژھیٚیہِ پشس آویز چھا ژرِ ٲلۍ از؟ شیٖنہٕ مہرازس ہوہوٕرِ ڈیڈِ پٮ۪ٹھ۔ شیٖنہٕ مہرازس ہوہوٕرِ ڈیڈِ پٮ۪ٹھ۔ ٹھٹھٕ کران چھا برونٛٹھ نیرن وٲلۍ از؟ ٹھٹھٕ کران چھا برونٛٹھ نیرن وٲلۍ از؟ شیٖنہٕ یٔنٛدرٮ۪ن دارِ تاکس پٮ۪ٹھ بِہِتھ۔ شیٖنہٕ یٔنٛدرٮ۪ن دارِ تاکس پٮ۪ٹھ بِہِتھ۔ زا شُرٮ۪ن بیٚبہِ منٛز رٹان چھا مٲلۍ از؟ زا شُرٮ۪ن بیٚبہِ منٛز رٹان چھا مٲلۍ از؟ کلچر، پرٛون، ترگہٕ، وۄڈٕ پلوس تہٕ کسابس۔ ترگہٕ وۄڈٕ پلوس کسابس بوش چھا؟ ترگہٕ وۄڈٕ پلوس کسابس بوش چھا؟ ٹٲٹھۍ صٲبس چھا سا پشمیٖن نٲلۍ از؟ ٹٲٹھۍ صٲبس چھا سا پشمیٖن نٲلۍ از؟ یِم چھِ سٲری چیٖز لگ بگ نایاب۔ دۄہ بٔرِتھ چھا کالہٕ چٮ۪ن یِکہٕ وٹہٕ بیٚہان؟ آز چھِ سٲری بیٚہان موبایل ہٮ۪تھ پننٮ۪ن پننٮ۪ن کمرن منٛز، سارنٕے الگ ٹی وی۔ یعنی سون کلچر کیٛاہ اوس؟ دۄہ بٔرِتھ چھا کالہٕ چٮ۪ن یِکہٕ وٹہٕ بیٚہان؟ پٔریہِ کتھٕ وننٕچ دٮ۪دِ چھا چٲلۍ از؟ پٔریہِ کتھٕ وننٕچ دٮ۪دِ چھا چٲلۍ از؟ کر سا خوابن ہٕنٛز کتھا یٔژ کٲلۍ از۔ ییٚمہِ ساتن یہِ شٲعر ییٚمہِ دُنیا نیرِ، مےٚ ووٚن یہِ شٲعر، مےٚ ووٚن نہٕ بہٕ، بہٕ چھَس وۄنۍ ییٚتی، کیٛازِ بہٕ چھَس لایِو، لایِو میٖنٕز بہٕ چھَس زِندَے تۄہہِ سۭتۍ کَتھ باتھ کَران۔ تَمہِ پَتہٕ تہِ گژھِ نَوٮ۪ن پَرَن والٮ۪ن تَرُن فِکرِ، اَکہِ وقتہٕ چھُ اوسمُت سانہِ کٔشیٖرِ ہُنٛد یہِ وۄڈٕ پَلو۔ تِم کَرَن اٮ۪نکویری، یہِ وۄڈٕ پَلو کیٛاہ اوس؟ پَتہٕ پیٚیہِ تِمَن ڈِکشنٔری کھولٕنۍ۔ ہیوٚچھ تِمو اَکھ لفظ، بیٚیہِ ہیوٚچھُکھ پَنُن سنسکرت، پَنُن کلچر کیٛاہ اوس، سون کاسٹیوٗم کیٛاہ اوس۔ ترگہٕ، یہِ کُس اوس دِوان، اَتھ کیٛاہ اوس، اَتھ کۭتیٛاہ چیٖز ٲسۍ، اَتھ کۭتیٛاہ تان ٲسۍ پٮ۪وان سۄمبراوٕنۍ۔ اچھا، پَتہٕ کوٚت گٔے تِم ترگہٕ دِنہٕ وٲلۍ؟ یہِ چھِ کھولان ہسٹری۔ اِن اَدر وٲرڈٕس وَنہٕ بہٕ، بہٕ چھَس وَنان تہِ یہِ، شٲعر چھُنہٕ شعر وَنان، یہِ چھُ ہسٹری لیکھان۔ یہِ چھُ سُہ درٕج کران، سُہ وقت یُس قلمی نُسخہٕ درٕج چھُ گژھان، سُہ چھُ بَنان ہسٹری۔ اگر أسۍ آز دوا وٲلِس چھِ گژھان، تٔمِس چھِ وَنان دَگہِ دوا دِ، سُہ چھُ وَنان نُسخہٕ ہاو۔ آتھٮ۪نٹِسِٹی چھِ ڈاکٹرَس۔ پَتہٕ چھُ وٕچھان سُہ چھا MD، MBBS اَپور چھا، تٔمِس چھا سپیشلایزیشن۔ یعنی سُہ چھُ ژھانٛڈان آتھٮ۪نٹِسِٹی ڈاکٹر سٕنٛز، تٔمۍ چھُ لیوٗکھمُت أمِس یہِ دَگہِ دوا، اَتھ دِمَس، نَتہٕ نہ سا دِمَے نہٕ بہٕ، مےٚ گژھِ کیس۔ یِتھَے کٔنۍ چھُ شٲعر تھاوان یَگَن پٮ۪ٹھ اَمر کٔرِتھ تَتیُک کلچر، تَتیُک، سُہ چھُنہٕ پَنُن ناوٕے یوتَن۔ وۄنۍ چھِ یہِ کہِ اَسہِ چھُ، مطلب، فیم چھِ اَکھ جِگیاسا، اَکھ پیاس، اَکھ ترٛیش لٕہ اِنسانَس، ییٚمہِ کِنہِ أسۍ پانَے پانَس شٲعر چھِ کران صحیح، یا پانَے پانَس۔ بہٕ چھُس شارٹ سٹوری رایٹر، راتھ لیٚچھ اَکھ، آز لیٚچھ بیٛاکھ، پگاہ چھَپو، گوٚوُس بہٕ شارٹ سٹوری رایٹر۔ نہ، گُروٗ شِشہِ پرمپرایہِ نیوٗ اَسہِ واریاہ کینٛہہ۔ سون قلمی معیار ووٚتھ، یُس اَسہِ رِچ لِٹریچر دیُتمُت چھُ پرٛانیو، تِمن چھُ بُتھ دیُن۔ تَتھ چھُنہٕ ژانُن وۄنۍ یہِ۔ مےٚ ووٚن پانَے، بہٕ گٔیَس شٲعر تہٕ گٔیَس بہٕ شٲعر۔ بہٕ گٔیَس وۄنۍ ناولِسٹ تہٕ بَنییَس بہٕ ناولِسٹ۔ تَتھ چھا ناولہِ ہٕنٛز لوٲزمات چھا تَس؟ یعنی گُروٗ شِشہِ مٮ۪نٹرشِپ چھُ ضروٗری، یۄس اَسہِ ترٛٲومٕژ چھِ۔ مےٚ چھُنہٕ باسان، وٕنکٮ۪ن چھُنہٕ کانٛہہ گژھان کٲنٛسہِ نِش تہٕ مےٚ ہاو تہٕ یَتھ وزنَس، اچھا، یہِ وزن کِتھ کٔنۍ چھُ چیک کَرُن، یہِ بحر میٖٹر کیٛاہ گوٚو، یہِ ژھۄچہِ بۄہرٕ کیٛاہ گٔے، لۄکٹٮ۪ن ژۄن ژۄن لفظن منٛز کَتھ وَنٕنۍ، ییٖژ بٔڑ یہِ کیٛاہ گٔے، لفظن ہٕنٛز کنجوٗسی کیٛاہ گٔے، پونٛسَن ہٕنٛز کنجوٗسی چھِ عام کَتھا بوٗزمُت، مگر لفظن ہٕنٛز کنجوٗسی پٮ۪ٹھ چھِ واریاہ لُکھ وَنان، یہِ تہِ کیٛاہ گوٚو لفظن ہٕنٛز کنجوٗسی؟ کَم کَتھَن منٛز واریاہ وَنَن وول گوٚو شٲعر۔ تہٕ مےٚ کٔر ٲدۍ کَتھ کہِ شٲعر چھُ وارٕ وارٕ پَکان فِلاسفی آف لایف، تِکیٛازِ یہِ لایف چھِ سارنٕے ہِنٛدِ خٲطرٕ ہِشی، سارنٕے چھِ ہِشی کَتھ۔ کٲنٛسہِ چھُنہٕ خوشی یوتَن زِندگی منٛز یا کٲنٛسہِ چھِنہٕ غمٕے یوت، یہِ چھُ دۄنوٕنی ہُنٛد سَمَنوَے، دۄنوٕنی ہٕنٛز مِلاوَٹھ مِلٲوِتھ۔ تہٕ اگر نہٕ یہِ آسہِ تہٕ شاید گژھن نہٕ یِتھۍ تجرُبہٕ۔ اکھ لۄکٕٹ، اکھ زٕ شعر بوزناو بہٕ۔ ستھ کرم، ستھ چھُ ستیُک کشمیٖری کرن۔ کشمیٖری کٲشراوُن، ہِندی لفظ کٲشراونہٕ آمُت۔ ست یا ستہِ چھُ ہِندی۔ ستھ کرم تہٕ اکھ وردان أتی۔ یہِ چھُ مُشکِل پَہَن، زیادٕ مُشکِل چھُنہٕ، مےٚ تُج نہٕ زیادٕ مُشکِل غزل۔ ستھ کرم تہٕ اکھ وردان أتی، اکھ سجدٕ تہٕ مُچھِ ہا پرٛان أتی۔ ستھ کرم گوٚو ستہِ کرم، جان کرم، تہٕ اکھ وردان أتی، اکھ سجدٕ تہٕ مُچھِ ہا پرٛان أتی۔ ژیٚے ارپن، ژیٚے منٛز لیٖن گٔژھِتھ، دۄن بوٗزُم اکھ سپدان أتی۔ یعنی ادویت واد، یُس زن سٲنۍ شِو فلاسفی تہِ چھِ ونان۔ مےٚ چھُنہٕ سُہ پوٚرمُت، دویت یتھ أسۍ ونان چھِ۔ بیوٚن بیوٚن، اکھ گوٚو بیوٚن بیوٚن، بیٛاکھ گوٚو ادویت واد، ییٚتٮ۪نَس کُنُے سپدان چھُ۔ اکھ ژٕ تہٕ بہٕ، بیٚیہِ بہٕ گٔنزر مبا، ہبا یہِ چھُے گُمانٕے۔ مےٚ ووٚن بیٚیہِ یی کہِ بہٕ چھَس نہٕ نستعلیق ہٮ۪کان پٔرِتھ، مگر رٮ۪وایت چھِ خوٗنَس منٛز۔ یہِ لل دٮ۪دِ ووٚن، سۄے رٮ۪وایت للنٲو سانیو صوٗفی شٲعرو تہِ، سۄے رٮ۪وایت للنٲو سانیو غزل شٲعرو، نظم شٲعر، سۄے رٮ۪وایت چھُ وٕنکیٚنَس سُہ شٲعر تہِ للناوان، ییٚمِس نٮ۪صٕف کھۄتہٕ زیادٕ وٲنٛس گٔے کٔشیٖرِ نٮ۪بر۔ ییٚمہِ قٲدٕ مےٚ مۄکلن پاے کرکھ، چھُے پاسہٕ ژےٚ دَیہِ سُنٛد مان أتی۔ ییٚمہِ قٲدٕ، ییٚمہِ قٲدٕے چھُ یہِ مَرُن زیوٚن، مَرُن زیوٚن، آواگمن، رِبٔرٕتھ، رِبٔرٕتھ۔ ییٚمہِ قٲدٕ مےٚ مۄکلن پاے کرکھ، چھُے پاسہٕ ژےٚ دَیہِ سُنٛد مان أتی۔ اَنہٕ دانو منٛزٕ وۄنۍ رووُن شِو، آیہِ بیٚیہِ لل دٮ۪د، اننوئنگلی، انوِٹنگلی، پانے، یعنی رٮ۪وایت۔ انہٕ دانو منٛز وۄنۍ رووُن شِو، بۄچھِ ٲس نہٕ تس پوران أتی۔ لل دٮ۪د، تٔمِس کیٛاہ اوس بۄچھِ کرُن؟ تٔمِس تھوڑے بۄچھِ ٲس لگان۔ تٔمِس اوس نیٖلہٕ وَٹَس پٮ۪ٹھ کٔژ تام بَتہٕ پھٔلۍ آسان۔ سُہ اوس تِم تہِ تُلان اورٕ یورٕ۔ تٔمِس اوس تَمہِ منٛز پَنُن آرادھیہ، پَنُن اِشٹ دیو، پَنُن شِو، ییٚمِس منٛز سۄ لیٖن گٔے۔ انہٕ دانو منٛز وۄنۍ رووُن شِو، بۄچھِ ٲس نہٕ تس پوران أتی۔ مےٚ چھُ میون نہٕ آسُن پَے تہِ مگر۔ مےٚ چھُ میون، یعنی یہِ چھِ سِمبالِک، بہٕ چھَس، مگر بہٕ چھَسٕے نہٕ۔ مےٚ چھِ پَے بہٕ چھَس، مگر مےٚ چھِ یہِ تہِ پَے بہٕ چھَسٕے نہٕ، تِکیٛازِ بہٕ چھَس نشور، بہٕ روزٕ نہٕ ییٚتی، بہٕ چھَس نہٕ دَے۔ مےٚ چھُ میون نہٕ آسُن پَے تہِ مگر۔ بہٕ چھَس اَگیٲنۍ تہِ، مگر مےٚ چھُ گیان تہِ۔ بہٕ چھَس اَگیٲنۍ، بہٕ چھَس دَپان، بہٕ چھَس، پَگاہ اَنہٕ بہٕ پھلٲنۍ چیٖز، کٲلۍ کٮ۪تھ اَنہٕ بہٕ، بیٚیہِ ؤری بَناوٕ بہٕ مکانہٕ، 4 وٕہٕرۍ پَتہٕ کَرٕ بہٕ بَچَس، پَتہٕ وٕچھِ 8 وٕہٕرۍ وٕچھِ بہٕ پَتہٕ، پھلٲنۍ جایہِ گژھٕ چَکرَس۔ یعنی بہٕ چھَس آشوان، یہِ گوٚو اَگیٲنۍ۔ مگر بہٕ چھَس ییٖژاہ ایٚویر تہِ کہِ بہٕ چھَس نہٕ۔ مےٚ چھُ میون نہٕ آسُن پَے تہِ مگر زٲنِتھ بہٕ بَنان اَنزان أتی۔ ستھ کرم تہٕ اکھ وردان أتی، اکھ سجدٕ تہٕ مُچھِ ہا پران أتی۔ تہٕ مےٚ چھُ باسان، یہِ گوٚو از سٮ۪ٹھاہ۔ اَکی دۄہہٕ چھِ شٲعری ہِنٛدۍ ییٖتیٛاہ ڈوز گوٚبۍ پَہَن گژھان۔ بہٕ وَنہٕ بیٚیہِ، شٲعری کَرٕنۍ ییٖژاہ مُشکِل چھِ، تیٖژاہ چھِ سَمجھٕنۍ تہِ۔ ییٖژاہ زِندگی تہٕ زِندگی ہِنٛدۍ کٔڈٕرۍ تجرُبہٕ منٛزٕ اِنسان چھُ نیران، شٲعر چھُ ظٲہرا تَمہِ کھۄتہٕ زیادٕ پَہَن نیران۔ سُہ چھُنہٕ بِچار، تٔمِس اگر سُہ وَنہِ تہِ، تٔمِس وَنان، "ہے، ژٕے چھُکھ حساس، ژٕے کٔرۍ زِ ہے ژھۄپہٕ۔" یعنی تٔمِس چھُ شرارت تہِ آسان باوُن۔ تٔمِس چھُ، سُہ چھُ میٛانی غزلُک سُہ شعر اکھ، "باس یِنکُے دیاونَس کیُتھ گژھِ اَسُن۔ آو نَے بٔلۍ ہاونَس کیُتھ گژھِ اَسُن۔ اَسنہٕ موٗجوٗب چھُنہٕ ضروٗری خۄش دِلی، بے رُخی ژھوٚپراونَس کیُتھ گژھِ اَسُن۔" تہٕ مےٚ چھُ باسان، از گوٚو سٮ۪ٹھاہ۔ گۄڈٕنٮ۪تھ کَرٕ بہٕ گِلہٕ ٹوٗر کٮ۪ن، کیٛاہ چھِ یَتھ پیجَس، بہٕ جُڑییَس آز گۄڈٕنِچ لَٹہِ۔ مےٚ چھُ وٕچھمُت واریاہہِ لَٹہِ چھِ اَتھ پٮ۪ٹھ ایٚپِیَر گژھان مےٚ فیس بُکَس پٮ۪ٹھ، مگر بہٕ ٲسٕس نہٕ ییٚمِچ مٮ۪مبَر، مطلب یَتھ منٛز ٲسٕس نہٕ بہٕ پوٗرٕ پٲٹھۍ اِنوالو، بہٕ ٲسٕس نہٕ ہٮ۪کان سٲری پوسٹ وٕچھِتھ۔ یَتھ منٛز چھِ سٮ۪ٹھاہ بہلہِ پایِکۍ کٔشیٖرِ ہِنٛدۍ، یِمو زَن کَمومُت چھُ کینٛہہ۔ ناو چھُ پَتہٕ، گۄڈٕ چھُ پٮ۪وان تھدِ مۄلہٕ چھُ کَماوُن ناو پٮ۪وان۔ ژھرِ چندٕ تَے اَتھٕ ژٕ کَماوَکھ کیٛاہ؟ سمہٕ چہِ قدم نہناوَکھ کیٛاہ؟ سیٚکہِ شاٹھ دۄہَے سنٛگناوَکھ کیٛاہ؟ ییٚمہِ نارٕ نیرُن، یہِ تۄژھ منٛگو أسۍ سٲری دَیَس۔ یُس شٲعر چھُ، تٔمِس منٛگو بیٚیہِ ہَن وُپھ کلامس۔ یُس نہٕ چھُ، تٔمِس منٛگو سونٛچس رٕژر۔ یِم یتھ پٮ۪ٹھ وٕنکٮ۪ن جُڑے تِمن۔ تہٕ وِکاس جی چھِ شاید یِمن ناو، ہاں، وِکاس در، یِمو بہٕ یتھ پیجس پٮ۪ٹھ أنِس۔ ییٚمہِ پیجُک شُکریہ، وِکاس در جیَس شُکریہ۔ یِم یتھ پٮ۪ٹھ جُڑے تِمن شُکریہ۔ مےٚ ہیوٚک نہٕ تُہُنٛد کمنٹ وٕنکٮ۪ن پٔرِتھ، نہ ہیٚکِم جواب دِتھ۔ کٕم تام ٲسۍ لیکھان، بہٕ چھُس سوپور پٮ۪ٹھ، شاید ٲسۍ لیکھان کۄپوارہ پٮ۪ٹھ تہِ۔ بہٕ تہِ چھَس ڈِسٹرکٹ کۄپوارہَسٕے باگٕنۍ آمٕژ۔ تہٕ بہٕ ہٮ۪مہٕ تۄہہِ سارنٕے رۄخصت، بیٚیہِ سَمکھو، بیٚیہِ کَرو مُلاقات۔ وٕنکٮ۪ن سٮ۪ٹھاہ نمسکار، آداب۔